ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ سلسلہ وار پروگرام قداور ہیت چھ حاضر مے سی تشریف تھے سٹوڈیوس منز ناماور قلمکار ادیب پروفیسر شاد رمضان صاحب ازیک سون موضوع چھ حضرت شیخ نور الدین نورانی یمن لکھ شیخ العالم ناو سی تی زانان چھ امی برو ات پٹ کرو اس کات پروفیسر شاد صاحب کرو اس استقبال کہ تمو تشریف شکریہ تو سن سٹوڈیوس مز شاد صاحب بچ یسان زان زی حضرت نور دین یمن شیخ العالم تی ونان چھ یم کت صدی مز زائے یمو کرنیو زائے تو بی کت گامس مز زائے یمن یم زان اسی حضرت شیخ العالم رحمت اللہ علیہ یمن چھ مختلف القاب علم دار کشمیر تہ ونان چھ اسہ یمن واض کشمیر تہ ونان چھ تہ یم حض زائے ژۄدہمہ صدی مز ژۄدہمہ صدی مز لگ بھگ مانیو تہی ستمس دہلس مز اند اک پک اچھ ارستس ونان اند پک تہ زائم قیمو کۄلگامہ قیمو تجہ سپد یم تولد ژۄدہمہ صدی مز یمن یس باب صٲب اوس تمس اوس ناو سلر دین اصلی سالار سالار سان سالار دین گوٚو پتہٕ تِمن ناو تتھ پٮ۪ٹھ کرو کتھ یِم ٲسۍ اصلی کشتواڑ روزن والے راج ٲسۍ یِم اچھا یُس یِمن قبلہٕ محترم اوس تِم ٲسۍ کشتواڑس منٛز تِہُنٛد بٕڈِباب یُس بٕڈِباب اوگر سانز شیخ العالم پانے فرماوان اوگر سانز اوس مےٚ بٕڈِباب تِم ٲسۍ راجہِ کشتوارٕکۍ مگر کینٛژو حالاتو پیوٚو تِمن کٔشیٖر یُن تہٕ پتہٕ یُس تِمن یُس شیخ العالم سُنٛد وٲلِد محترم اوس سلر سانز سانز ٲس یِمن زاتھ یِمو پوٚر پتہٕ کلمہ یِم سپٕدۍ مُسلمان حضرت میٖر سید محمد حُسانہِ سمنانہِ رحمت اللہ علیہ یِہُنٛد زن زیارت پاک چھُ کۄلگٲمِس انٛدر تہٕ تِمنٕے نِش پوٚر یِمو کلمہ سپُد یِم مُسلمان تِمن آو ناو تھاونہٕ سالار الدین یِہنٛدِس قبلہِ محترمس پتہٕ کوٚرُکھ یِمن نِکاح کوٚر حضرت میٖر سید محمد حُسانہِ سمنانہِ یِہنٛدسٕے خاندانس منٛز یِمن چھِ أسۍ وَنان چھِ صدر موج صدر آ یِم ٲسۍ اکے خاندانٕکۍ دۄنوے بڑِ خاندان راجہِ خاندانٕکۍ تہٕ یِمنٕے سپُد تولُد حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ حضرت شیخ العالم نور الدین رحمت اللہ علیہ یتھ گرس منٛز یہِ ووٚنو تۄہہِ یِمو سٕنٛدیو تشریٖف یِمو أتھۍ گرس منٛز تولُد نِمو اتہِ بالکُل امہِ ساتہٕ کیاہ اوس یِہنٛدِس مٲلِس ماجہِ یا امہِ گرُک علمی معیار کیاہ اوس اتہِ وٕچھو بظٲہِر چھُنہٕ مٲرخو کانٛہہ لیوٚکھمُت کہِ تِم ہسا ٲسۍ پٔرمٕتۍ لیٚکھمٕتۍ مگر یوٚتامَتھ زَن اَسہِ اَمہِ گَرُک باسان چھُ شیخ العالم سٕنٛز عظمت شیخ العالم سُنٛد پَرُن یعنی شیخ العالم سوٗز یِمو تَمہِ وقتٕکِس مولوی صٲبَس نِش دَرس خانَس منٛز پَرنہِ مگر یُس یِہُنٛد قد چھُ اوسمُت صدر موج وَنان أسۍ چھِ دٔنۍ وَنان موج کٲشِر یا وَنان لَلہٕ موج نَتہٕ وَنان صدر موج تہٕ تٔمۍ سُنٛد یُس علمی قد اوسمُت چھُ یا سالار دیُن سُہ علمی قد اوسمُت چھُ کیٛازِ یِمن اوس رہبر حضرت میٖر سید محمد سنانی تِم ٲسۍ یِمن مرشد تہٕ لٲزمن آسہِ ہا یِمن یُس زن روحٲنی تربیت آسہِ ہا یِمو پرٛٲمٕژ ضروٗر تہٕ تَمہِ وقتہٕ یُس مروجہِ سِلسِلہٕ اوس پَرنُک تَمہِ سۭتۍ ٲسۍ گُلِستان بوستان ٲسۍ پَران تَتھ دورَس منٛز یا پنٛج گنٛج ٲسۍ پَران یا قۄرانہِ شریٖف ٲسۍ پَران سۄ تعلیٖم آسہِ ہا یِمن ضروٗری کیٛازِ ییٖتیٛاہ بٔڑۍ شخص یعنی حضرت شیخ العالم یِمن مُتعلِق وَنہٕ بہٕ اکھ کَتھ ضروٗر ناظرینن کہِ پانٛژن ساسن ؤرین ہُنٛد چھُ اَسہِ ویوٚد تٲریٖخ کٲشرٮ۪ن پانٛژن ساسن ؤرین ہُنٛد ویوٚد تٲریٖخ یَتھ پٮ۪ٹھ أسۍ کَتھ کران چھِ سٲنۍ مورِخ اَتھ پانٛژن ساسن ؤرین ہِنٛدِس تواریٖخس منٛز چھُ ساروی کھۄتہٕ عظیٖم شخص کٲشُر سُہ گوٚو حضرت علم دارِ کشمیٖر یعنی أمِس چھُنہٕ دوٚیِم پرلل کانٛہہ اَتھ منٛز چھُنہٕ أمِس سٲنی سٲنی چھُنہٕ حضرت شیخ العالمس دوٚیِم کٲشُر کانٛہہ پانٛژن ساسن ؤری لِہذا ییٚمِس مٲلِس ماجہِ نِش یِمو زَنم پرٛو آسہِ عظمت کیٛازِ ییٚمہِ ساتہٕ یِمن اوس شِکمہِ مادر ییٚمہِ ساتہٕ منٛز یِم صدر ماجن منٛز تَمہِ ساتہٕ اوس تِمن پانٛژن وقتن کران تکلیٖف پتہٕ آیہِ اَزرتی یہِ چھُ اَسہِ لُکہٕ یَتھ أسۍ وَنان چھِ اَسہِ اورل ہِسٹری زبٲنۍ پَتہٕ چھُ مورِخو تہِ لیوٚکھمُت اَپٲرۍ ہسا آیہِ حضرت امیٖر کبیٖر رحمتہ اللہ علیہ کیٛازِ أتھۍ دورَس منٛز آیہِ حضرت امیٖر کبیٖر یور تِمو ییٚمہِ ساتَن تِمو کٔر سلام أمِس صدر ماجہِ محترمَس یورے کٔرٕکھ سلام اَتہِ ٲسۍ بیٚیہِ یاربَلَس پٮ۪ٹھ کۭتیاہ تہٕ یِمو
جس نظر تۄہہِ کٔمِس کَرو سلام، دوٚپنَکھ مےٚ کٔر یُس تُہٕنٛدِس شِکمَس منٛز کیٚنٛہہ، پَتہٕ دوٚپنَکھ یِمن مےٚ حظ چھُ کران پانٛژن وقتن چھُ مےٚ تکلیٖف باسان، دوٚپنَکھ تِم چھِ نٮ۪ماز پَران دَرشِکمہِ مادر، نٮ۪ماز پَران، تُہۍ ٲسۍ زیو کران مطلب تِمن چھُ قبلس کُن بُتھ کرُن، تُہۍ ٲسۍ زیو کران تھڑ توکنہٕ تاکہِ تِمن یی موقعہٕ نٮ۪ماز پَرنَس. تہٕ یہِ چھِ اورل ہِسٹری سٲنۍ. تَمہِ ساتہٕ پَتہٕ ییٚلہِ تِم تولُد سَپٕدۍ، تِمو چوٚو نہٕ ماجہِ ہُنٛد دۄد کیٚنٛہہ. اَتھ دورَس منٛز اوس حضرت میٖر سید سمنانی، یِم زَن ساروی کھۄتہٕ بٔڑۍ ؤلی اللہ کٔشیٖر منٛز ٲسۍ، کیٛازِ یِمو اوٚن تشریٖف دوٚیِم ؤلی، ترٛیٚیِم، یہِ اوس یِہوٚے دور ژۄدہِم صٔدی. تہٕ اَتہِ ٲس لل تٲریٖخی اعتبار ٲس لل 35 ؤری أتھۍ دربارس منٛز. یہِ ٲس ویس أمِس حظ أمِس بیسَس بیسِم ژاٹہٕ بٲج اَکہِ قٕسمٕکۍ، میٖر سُہ سَنہٕ سِمنان سٕنٛدۍ کۄس، یُس زَن اَسہِ اکھ سۄ لل موج بیٚیہِ صدر موج. ویس ٲس لل موج، ٲس ویس صدر ماج، صدر ماج. یِم ٲسۍ نہ أکسٕے مرشِد اوس پَتہٕ سوٗز میٖر سید محمد سٕنٛدۍ سِمنانی اوس لَلہِ وَنان مٔنٛزۍ ہیٚژٕ خبر أمِس اَتہِ چھُس تولُد سَپدَن وول ؤلی. سۄ ٲس لل گژھان خبرِ کیمو کۄلگامہِ پٮ۪ٹھ، اَتھ چھُ منٛزٕ ڈِسٹَنٕس 5-6 کِلوٗ میٖٹر. تہٕ پَتہٕ ییٚمہِ ساتہٕ یِمو دۄد چوٚو نہٕ، تِم آیہِ مول آو پَنٕنِس مُرشِدَس نِش، میٖر سید محمد سٕنٛدۍ سِمنانی رحمتہ اللہ علیہ نِش، یہِ نہٕ حظ چٮ۪وان چھُ اَسہِ اولاد سَپُد تولُد دۄد چھُنہٕ چٮ۪وان، تٔمۍ سوٗز لل. لل ماجہِ دیُت تٔمِس پَنُن شیر، کھۄنہِ رٔٹِتھ دیُتنَس پَنُن شیر، مگر تٔمۍ چوٚو نہٕ توتہِ للہِ ہِنٛز بَبہِ تہِ چوٚو نہٕ تٔمۍ دۄد کیٚنٛہہ. تہٕ لل ماجہِ ووٚنُس یہِ چھُ اَسہِ بِلکُل عوام زد زبان زد لوٗکَن ہِنٛدٮ۪ن زٮ۪وَن پٮ۪ٹھ، چھےٚ مالہِ چھےٚ، ییٚلہِ نہٕ یِنہٕ منٛز چھوکھ تہٕ چَنہٕ کیٛازِ منٛز چھوکھ. یہِ ووٚن تٔمۍ شیخ العالم صٲبَس کُن، یہِ ووٚن تٔمۍ شیخ لل دٔدۍ، لل دٔدۍ ووٚن یِمن چھےٚ مالہِ چھےٚ، ییٚلہِ نہٕ یِنہٕ منٛز چھوکھ تہٕ چَنہٕ کیٛازِ منٛز چھوکھ. پَتہٕ چھُ اَتہِ پٮ۪ٹھ چھُ پَتہٕ اسرٲریت، یِتھ أسۍ وَنان چھِ پَتہٕ روٗحٲنی اکھ کَتھا اکھ وَنن وٲلۍ تفسیٖر کارو چھُ لیوٚکھمُت کہِ حضرت شیخ العالمَس سۭتۍ سَپُد یِمن ڈایلاگ برابر، دوٚپنَس بہٕ چَمہٕ نہٕ، نَکھ کُس والہِ مےٚ، مےٚ کُسا والہِ نَکھٕ دۄد ماجہِ ہُنٛد. تہٕ لل دید دوٚپُس زٮ۪نہٕ برونٛٹھ آدمَس زٮ۪ن سٲر مَسَے، زٮ۪نہٕ برونٛٹھ آدمَس زٮ۪ن سٲر مَسَے، لولہٕ کہِ مَسَے سَبزَس فان. یہِ چھُ بدل موضوٗع، مگر کہِ تفسیٖر کارو چھُ لیوٚکھمُت زِ تِم دوٚپُس ییٚلہِ حضرت آدم اللہ تعالیٰ ہن بَنو، ژٕ تہٕ بہٕ ٲسۍ اِکٹھے زٮ۪ن ساران، لِہذا ژےٚ دۄد ہُم تُل تہٕ رٔٹِن للہِ ہِنٛز باپ تہٕ چون دۄد. تَوَے چھِ یِمن ماجہِ پوٚتھر تہِ وَنان ادبی دُنیاہَس منٛز، شیخ العالم یِمن چھِ وَنان أسۍ ماجہِ پوٚتھر. تہٕ پَتہٕ سَپُد شیخ العالم وارٕ وارٕ بوٚڑ، ترٛووُکھ أمِس حظ بہرحال اَتٮ۪تھ چھُ اَسہِ یہِ کہِ دۄد چوٚو أمۍ، ہاے دۄد چوٚو أمۍ. یُس شیخ العالم صٲبَن ہُنٛد لۄکچار چھُ، یۄس لۄکچارٕچ زِندگی اکھ چھےٚ، سۄ کِتھ پٲٹھۍ گُزرے؟ یہِ چھِ حظ تَمہِ ساتَن یُس مروجہِ دستر اَسہِ دَرس خان ٲسۍ، یِمو ترٛوو یہِ سکوٗل، مٲلۍ ماجہِ ترٛوو سکوٗل، آ سُہ دَرس خان ٲسۍ تَمہِ ساتَن، مولوی صٲب ٲسۍ پَرناوان قۄرانہِ شریٖف یا باقٕے مروج کیٛاہ آسہِ ہا تعلیٖم. یہِ چھُ وَننہٕ آمُت ییٚلہِ أمِس ووٚن أمِس ووٚن مولوی صٲبَن پَر سا الف، پَر سا الف، الف لِبہِ حُرفہِ تہجی. تہٕ شیخ العالمن فرمو، سُہ اوس لۄکُٹ بَچہِ، دوٚپنَس مےٚ وَن حظ مانے کیٛاہ گوٚو ألفَس، مےٚ وَن حظ ألفُک مانے کیٛاہ گوٚو. یہِ چھُ وَنن وٲلۍ بَنان. أمۍ کوٚر ماجہِ علو صدر ماجہِ، دوٚپنَس یہِ چون یہِ بَچہِ چھُس، یہِ پَرِ نہٕ سبق وَبق کِہیٖنۍ، پَرِ نہٕ سبق کِہیٖنۍ. تَمہِ پَتہٕ اوس شیخ العالم کینٛژھو مورِخو چھُ لیوٚکھمُت یہِ زَن نہٕ صحیح چھُ، یہِ ہسا اوس پَتہٕ پَنٕنٮ۪ن یِمَن وۄربایَن سۭتۍ گژھان تہٕ تِمن سۭتۍ کامہِ، مگر أمۍ یہِ اوس لۄکچار پٮ۪ٹھَے خۄدا پَرست. ییٚلہِ تُہۍ قیمو گٔژھِو، ییٚلہِ تُہۍ یورٕ کھٔسِو نہ کۄلگوم کُنہِ قیمو گام چھِ، ییٚتہِ نہٕ زَن حضرت شیخ العالمہٕ سٕنٛدِ یِم زَن اَسہِ یِم چھِ یِمَے صدر موج چھِ، تہٕ سلار الدیٖن یِہُنٛد یُتھ ییٚتٮ۪تھ زیارت پاک چھُ، موٗجوٗد قیموَس منٛز موٗجوٗد، یہِ تَپٲرۍ چھِ پَتہٕ برونٛہہ پَہَم پٔکِو، تَتھ منٛز چھُ گۄف یَتھ منٛز شیخ العالمَن عبادت کٔر، سۄ گۄپھ چھِ وٕنہِ تہِ موٗجوٗد قیمٕچ گۄپھ. تَتھ منٛز کٔر تِمو واریاہَس کالَس قۄرانہِ شریٖف اوسُکھ سۭتۍ آسان، تِم ٲسۍ کَتھَس منٛز عبادت کَران تٔتھۍ گۄپھِ پَتہٕ. شیخ العالمَس مُتعلِق، رحمتہ اللہ علیہ مُتعلِق چھِ یِوان وَننہٕ کہِ ہَنٛد یَس روٗد واریاہَس کالَس یِہُنٛد غذا. وٕچھِو اَتھ دورَس منٛز یہِ چھُ بَڑٕ اَہم سوال تُہُنٛد.
اتھ دورس منز اوس مسلمان آمت صوفی تہ آمت یس زن صوفیان سلسلہ چھ تم اس متعارف سپد مت قشرن مز تصوفک امہ ساتن کیاز امہ سات آمت ترے بڑ سادات بلبل شاہ حضرت جلال الدین بخاری رحمۃ اللہ علیہ تو حضرت میر سید محمد حسین سمنانی مگر امہ برہ اس مز ریلیجس فلاسفی اس یہ اس ریشی فلاسفی زبردست عام رشت یتھ ونان عام زبان من شیخ العالمن کور رشت قبول تصو بجائے ام کو رشت قبول اس زن لوکل سینسبلٹی اس یا لوکل فلاسفی اس لوکل عقید اس امہ ساتن نہ امہ برو واریس کالس رود ثورن ساسن ورین رشی فلاسفی من زبردست عام یت متعلق جہانگیر لکھان کہ ہے یہ ہسا قشر ساروی کھوت مقدس تو پاک گزران یم زن رش مز تاز رشی فلاسفی سہ تک کہ نفسس پہ پابندی دنیا ترک کر سماجی زندگی ترک کر گفن تو گارن روزن نفس مارن لہذا شیخ العالم اس ات فلاسفی تحت گفن تو گارن مز روزت حالانکہ واریا وون کہ کھین لکھن تم ہسا کر ساری زندگی تم کر زتوہ وری وہ تو زتوہ وری پن لکچارک ات گوپہ مز پتہ کر تم واریاں جائن بیوٹ سہ مگر تم پتن کور تم ریشی یس زن فلاسفی اس یہ گوڈنک شخص یم زن یہ تحریک بنو ریشی بنو تحریک یعنی اوتام اس کہ تہ بیس اس روشو سہ سہ اس گفن تو گار مز بہن سہ اس کرن پانس عبادت سماجس تم تمس کہین مگر شیخ العالمن ام ساتن دوب تم دوب نصر بائی جنگل گسن گیم خامی جنگل گسن گیم خامی مے دوب یاس عبادت نا تفسیر نا جتمو قران مجید کم سے کم یہ امک راس چو دام دام جو قران شریف تفسیر کار چم قران مجید گڈی تفسیر کار کش تو دوبنس نصر بابو جنگل گسن گیم خامی مے دوب یاس عبادت یہ اس بڑ بدنامی سر اس کریں گری کت یعنی اس زن اسلامک فلاسفی اس تات مز اس نے پت اجازت گفن گار مز زیادہ روز نو کہ تمن بات اس احتیاط احتیاط یعنی پانچ وقت تم اکمل آسن نش بزن آسن تم چ خاص ام پانچ وقت نماز پڑھ پن زندگی صاف تو پاک گزارن پن عیال پالن تم ہسا چ صحیح یہ تے چا کت ہی گوند تے ارنی گوند یہ کمی ناگ پھول پوچھو یہ چھ بڑ زبردست مشہور روایت قشرس مز آ یعنی یس زن شیخ العالم سند والد صاحب اس سالار الدین کیا لکھمت یہ سا اس زن گام اخ کلگمس مز کھی جوگی پورا یہ گام اخ اہن حظ آ ات پہ کلگام پہ سات اٹھ کلو میٹر دور یہ سا اس ات پری در یعنی اس اک قسم نوکری کر پری اس دن گامس گو اک قسم چوکی دار تو پتہ اس ات اس جوگ بسان پرمت لکھمت پنڈت اس ات تنظیم دان اس ام و تنظیمس پنس کتاب یل پھر ام ون پنہ خاندارن دوپنس ہے یت ناگس مز تک ناگ مے سہ پان ناگ وچن تت مز مے پان سران تہ کورمت کیاز سنس ایریاس مز چھ ونان اگر کنس نیرنا سہ دان وان کشن وشن تت مز سران کرن بچس پان یہ کس جائے چھ یہ چھ کھی جوگی پورا ون تہ موجود کچھ طور پان ون کس چھ لوک گسان تو اہن بزرگ پڑ گسان اوی صاحب اگر تت کی تو دان وان آسن تت مز دبن سران کر چلو الحمدللہ یم سون پروگرام سان چھ سین ناظرین یمن می جی شیچ آسان چھ یم کس چھ گسان یم دان کشن یم ہکن من کس آرام سان تو تھرکت تت ہسا فلن یوس یہ پنڈت جی ونان پنہ خاندارن ات ناگس مز پھلن نصب رز بگ زوش ہی گوند تو ارنی گوند تو اس ہسا ہی گوندس ثٹ پتہ یس مشک تم سند مری بوڑ بار اولیا دم مطلب یہ ون اس کہ زوش اس ہی گوند ثٹ سہ آ سٹھا بوڑ اولیا اس پہ دم ارنی گوند ثٹ سہ اولیا مگر تمس دم درجہ شیخ العالم سن مول اس کپر تام بوزان اس اپری پکن اس پری در اس ام بوز ام روت اس رات صدر مول پن اس تمس آشن اس وچ اوے دبنا تو یم گو یمن اوس کتام علمی بتر عرفانی بتر بتر سزی کت سزی پیان چھ گسن یمون ات پر چھ ڈسٹنس کم سے کم 15 وہ کلو میٹر یعنی روت اس رات آئے صدر مول یہ شش بوز تمس پن یہ خاندار شش وائیں یہ رودت ناگز زاگے صبح نیل بٹ وی اور وچم صدر موج پکان یہ گوند اتس کیا تھا صدر موج صدر موج وون پن خاندار یت پہ سپدن فلین جائے سبز کالے سبٹ ناگس نش زاگہ
صبحن یل ہیگون فل سہر وقتن صدر ماج ژوٹ ہیگون تو ہتنس مشک یورس بٹن پکن کیاز تمس پن خاندارن ووت اوور گزی تم وچ ارنی گوند تم ون ارنی گوند پتہ یل گھر وس پنڈت جن دوپس ون سا کیا دل سو دوپن خوشی گزی تمس پرسن دوپنس ہیگون دوستن دوپنس کیم دوپنس صدر ماج دوپنس صدر نچ لال ویپا چلن کوشس ن تیز مقدس کیا تیز بڑ کیا صدر نچ لال ویپا شیخ العالم زاو تم پتہ مگر کنی ڈیٹ آف برتھ چھ یم زن اس بیا پنڈت جی زائے یہ ناؤ پی مو ون یاد بم ساد امس ون زائے اکی دہ بم ساد تو شیخ العالم تک بالکل زن وقت اکوی یم زن اس ون من بابا بام دین بام دین آ سہ بنو پہ یہند ذریعہ مسلمان سہ اس تم وقت زن پنڈت پنڈت بھائی تمن ساروی کھت بوڑ گور اس یہ بمزی استان تو مگر نشان گین زہ نشان گین زہ اول گندس مز آو شیخ العالم صب دس مز آؤ ہند والدین مت حضرت میر حسنین رحمت اللہ علیہ ہندس دربار مز گا تمہن مرشید اس مت کیا شیخ العالم تیسا توت گسان زن اس میر سید محمد حسین سمنانی رحمت اللہ ساری کھت بڑ مبلک تم تموی وون پتہ میر امس زن حضرت امیر کبیر ولی حض ژودہ وہر پتہ ولی حض کشیر تھی تہ ترو گڈس تم میر سمان سمنانی شیخ العالم سند والد صبن تہ پور یہ دس قلم شیخ العالم سن ماج تہ پور یہند قلم یم ات دربارس مز لہٰذا اس شیخ العالم آیا لزمن تو لزمن ات دربارس مزان تم پنس دربار فیض بالکل پور پہ بالکل اک طریقہ مان مرشد چھ شیخ العالمس تمو کر گوڈنچ تربیت کر تم میر سید محمود حسین سمنانی گوڈنچ تربیت مول موجود گزمن پروفیسر شاد صاحب عام کت یہ کور تھی برو تھی فرمو تھی لل ماج اس بب ہسا شیر یہ فرمو ات کرو تھی وضاحت یہ کت حدس تام صحیح پتہ کیا رود لل تو امس رودیا پتہ زندگی من سمکھان وچھ لال یم ساتن امس ماجہ برابر بیس نا مورخو لوکھمت ات ڈسٹنس کم سے کم ترہ پانچ تر وری زیٹ لال شیخ العالم دود موج تم گوڈنک شخص حضرت شیخ العالم رحمت اللہ علیہ یم زن للہ ہند ناؤ ہوت کس مورخن ہوت نا للہ ہند ناؤ شیخ العالم گوڈنک مورخ مورخ یا شخص یم زن پن دود موج ہند ناؤ ہوت پنس واقعس من کیا ون تس پدمان پورچ للے تم گلے امرت چو سہ سی اوتار للے تیت مے ور دتو دیو ای مانے خدا مے دتو تی طاقت اس لال ماج مے دت طاقت روحنی بل جس تم دت یہند ناو اس نور دین نند اس اصلی من ناو پتہ اس من نند رشتی ونن مگر یہ القاب کتے میول یمن شیخ العالم چو یم ساتن یمن ماج تول سپید یمن ہن ناو اس نند مگر نند سود اصلی ناو چ نور دین نور دین ناؤ ٹاٹ نیرس تو شیخ العالم پانس ون پرساد نند رش تم جوڑ پانس ستن فخر سان رش سو سپد ذکر کیاز تر کیا ریزن ہکن ست تو پتہ یم سات یہند وصال حق سپد یم تیت بڑ عالم ون کہ پانچن ساسن ہندس توریخس نونس تامت کان ناو تم پہ دم شخص آ شیخ العالم ہو تم پہ ملے امس ٹائٹل القاب ات مز حضرت شیخ العالم یعنی عالمک شیخ ات مز من یہ ہسا یہ نور دین نورانی ات مز علمدار کشمیر ات مز من یہ ہسا یہ سہزا نند یعنی یہ گوڈنک شخص یمس پنڈت بھائی یتک زن اس پنڈت اس بٹ اس تمو دت امس ساروی کھت بوڑ ٹائٹل سہزا نند سہز آنند یعنی یہ دون شخصن ٹائٹل آمت دن یا آمت دن اس زن لاڈ بدھا اس تمس تہ سہزا نند ون بدھا تم زن بنے دے پاروکار گوڈنک ربر تو تم پتہ شیخ العالمس تہ دن پنڈت بھائی دوں تمس سہزا نند یعنی ساروی کھت بوڑ روحانی آنند پراون وول شخص لہذا اس پہ زن آئے تہندی وصال حق سپدن پتہ ٹائٹل تہندس عظمتس تم نش ون بیچ وز کشمیر تہ ٹائٹل کئی کتس کالس یہ کم رودم توتام یوتام مول موج اس
مگر پتہ کور یمو مختلف علاقن مز پڑا اگر تو وچھو کلگیمس مز یہندی والدین کت چھ ونکنس دفن یم چھ بالکل قیمو یل تو یور کھسو سنگر پڑ کھسو وے تو قیمو تا چھ دشن کی یہون مزار انائی مزار یعنی آستان شریف تو چھ ساس ود لوک یہندی انتقال پتہ درائے ایت یم بالکل تا چھ یمن اوسہ شیخ العالم سبز بی کان بینی بویا ونن چھ آسن موسا ٲسۍ یمن مگر بظاہر چھن تمس بل بظاہر چھن تمن من چھ ٲسۍ مٕتۍ بیٚیہِ تہِ بیٚنہِ بٲے مگر یِہوے چھُ شرک عام پٲٹھۍ وَنان یا گوٚو شیخ العالم صٲبُن یا گوٚو لالہٕ دیدِ ہُنٛد مگر یہِ شرکس کٔرۍ تو وضاحت شرکے گوٚو تہٕ وٕچھ حظ یہِ ووٚن یِم چھِ زٕ شعر صنف اَسہِ شعر زٲژ یَتھ أسۍ وَنو عوام باپتھ اکھ چھُ واکھ یُس لَلہِ ووٚن بیاکھ ووٚن شرک یُس شیخ العالم صٲبن شرک چھُ اَتھ چھِ کیٚنٛہہ شخص وَنان یہِ ہسا آو شلوک منٛز یہِ گٔے مُقدس کَتھ یہِ چھےٚ سنسکرت لفظ تہِ کیٚنٛہہ شخص چھِ وَنان مگر اگر مےٚ پرٛژھِ کانٛہہ بہٕ چھُس دَپان نہ سا یہِ ہسا چھُ کٲشُر شرک شرک أسۍ وَنان چھِ گنٛڈ ییٚلہِ أسۍ گنٛڈ کَرو نہ کُنہِ چیٖزَس یعنی یہِ چھِ کَتھ شرک گوٚو پَتہٕ چھُ کھولُن یہِ یعنی یہِ ہسا چھِ یہِ چھِ ؤلِتھ کَتھ یہِ چھِ گنٛڈ کٔرِتھ کَتھ یہِ چھُ نۄقتہٕ یہِ چھُ روحٲنی نۄقتہٕ یہِ چھُ روحٲنی فِلاسفی یہِ چھِ تھٔز کَتھ یہِ چھِ تِژھ کَتھ چھِ مانے دار کَتھ یہِ چھُ گنٛڈ ترٲوِتھ شیخ العالم سٕنٛز کَتھ یہِ چھُ گنٛڈ ترٲوِتھ تَوَے چھُنہٕ یہِ شلوٗک کیٚنٛہہ یہِ چھُ کٲشرٮ۪ن ہِنٛدِ باپَتھ وَنہٕ بہٕ یہِ بَڑٕ نہ یہِ زور دِتھ گوٚو یہِ ہسا یہِ شیخ العالم سٕنٛز کَتھ وۄنۍ اَتھ منٛز چھُ فلسفہٕ اَتھ منٛز چھُ روحٲنی تجرُبہٕ اَتھ منٛز چھِ عظیٖم کَتھ اَتھ منٛز چھِ دانَن ہِنٛز کَتھ اَتھ منٛز چھِ وِزڈَم لِہذا یہِ چھُ کھولُن یہِ چھُنہٕ شلوٗک کیٚنٛہہ تَتھ چھُ پَنُن مانے تَتھ چھُ پَنُن مانے مُقدس کَتھ چھُ تَتھ تہِ مانے مگر اَسہِ چھُ کٔشیٖرِ منٛز یہِ زَبردست اَہم اَسہِ پَزِ پَنٕنٮ۪ن یِم زَن أسۍ بوزَن وٲلۍ چھِ تِمَن پَزِ زانُن کہِ أسۍ چھِ پرٛٮ۪تھ کانٛہہ چیٖز گَنٛڈَن بیٚیِس دَستار یعنی ہُتہِ چھُ اَسہِ وۄزمُے اوٚنمُت یہِ تہِ چھُ اَسہِ وۄزمُے اوٚنمُت تہِ چھُنہٕ صحیح کیٚنٛہہ اَسہِ چھِ پَنٕنۍ چیٖز شرک چھُ اَسہِ پَنُن چیٖز تہٕ یہِ گوٚو گَنٛڈ ییٚمہِ ساتہٕ تُہۍ شیخ العالم سُنٛد کانٛہہ شعر پَرو أسۍ اَتھ چھُ پَتہٕ چھُ مُژراوُن پیٚوان وضاحت چھِ أسۍ کران شرکِچ بِلکُل اکھ شرکی نہ مطلب تِہُنٛد چھُ مشہوٗر شرک کُنیرے بوزکھ کُنہِ کَتھ یا اگر توحیٖد تہِ کَرہوس تصوف تہِ کَرہوس تَتھ منٛز تہِ چھُ دۄنوٕنی منٛز چھُ توحیٖد برابر فلسفہٕ خۄداے چھُ کُن کُن تہٕ بوٚڑ بوٚڑ کُنیرے بوزکھ کُنہِ نٔو روزکھ أمۍ کُنٮ۪ن کوتاہ دیُت جلاو سٲرسٕے کایناتَس کٔرِو خۄداے سُنٛد نوٗر جلاو دیُت چھُ خۄداے سٕنٛدِ نوٗر ظہوٗر أمۍ کُنٮ۪ن کوتاہ دیُت جلاو عقل تہٕ فِکر تور کوٚت سوزکھ یعنی خۄدایی زاننہٕ باپَتھ چھَنہٕ عقل نہ چھِ تھاوٕنۍ فِکر چھَنہٕ توٚت واتان کَمہِ آیہِ چھُ تیُتھ دٔریاو یہِ ہسا چھُ تیوٗت خۄدٲیی تصوُر یُس یہِ توحیٖدُک تصوُر یہِ چھُ تیوٗت بوٚڑ تصوُر کہِ زانُن چھُنہٕ عقلہِ ہِنٛز تہٕ فِکرِ ہِنٛز کٲم کیٚنٛہہ یہِ ہسا چھِ زاننٕچ کَتھ تَوَے ووٚن مےٚ یہِ ہسا چھِ گنٛڈ مٔژراونٕچ کَتھ ییٚمہِ ساتہٕ أسۍ قۄرانہِ شریٖفَس تہِ تفسیٖر کَران چھِ تَتھ چھِ أسۍ کَران اَکھ معنی سُہ یُس عام معنی چھُ لفظَس آسان یُس اَسہِ ڈِکشنٔری منٛز معنی آسان یُس اَسہِ لغوی معنی منٛز آسان مگر یُس اَمہِ نٮ۪بر چھُ معنی آسان لفظَن سُہ چھُ آسان بدل سُہ چھُ بٔڑۍ شخص زانان بہرحال چھُ اَسہِ اَتٮ۪تھ باسان اَمہِ شُکہِ منٛز کہِ کُنیر خۄداے چھُ لا واحد لا اَسہِ چھِ اَتھ پٮ۪ٹھ عمل کَرٕنۍ اِنشاء اللہ بہرحال شاد صٲب لا نہٕ لا الہ الا اللہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اجمعین تُہُنٛد کَرو شُکریہ کہِ تُہُنٛد تشریٖف سٲنِس سٹوڈیوَس منٛز پرٛوگرام چھُ چَلان قداوار تہٕ أسۍ چھِ وِزِ وِزِ تِمَن شخصیاتَن ہُنٛد یِہُنٛد دیُت چھُ کایناتَس پٔٹِکیوٗلَرلی پَتہٕ کٲشرِس اَدبَس قومَس یِمَن منٛز آز أسۍ کَتھ چھِ کَران حضرت شیخ العالم رحمتہ اللہ علیہ ہِنٛدِس آشنَس پٮ۪ٹھ تہٕ آز کَرو ییٚتی اختتام تہٕ اِنشاء اللہ رحمٰن دوٚیمِس پرٛوگرامَس منٛز کَرو مزیٖد وضاحت شُکریہ بوزَن والٮ۪ن وَنو أسۍ زِ یہِ سون پرٛوگرام یہِ چھُ چالوٗ اِنشاء اللہ رحمٰن اَتھ چھُ ناوٕے سِلسِلہٕ وار پرٛوگرام تہٕ پرٛوگرامُک ناو چھُ قداوار تُہۍ چھُو وٕچھان سٲنۍ أزِکۍ مہمان ٲسۍ ڈاکٹر شاد رمضان صٲب یِم نہٕ کُنہِ تعارُفٕکۍ محتاج چھِ ییٚمہِ پرٛوگرامٕکۍ پرٛوڈوٗسَر چھِ ہِلال ہانجوٗری معاوِن ایڈِٹر چھِ ساحل مجیٖد تہٕ کیمراہَس پٮ۪ٹھ چھِ اَسہِ ساتھ دِوان جِناب سمیٖر وانی دوستو تُہۍ روٗزِو اَسہِ سۭتۍ رٲبطَس منٛز تُہۍ روٗزِو سون پرٛوگرام وٕچھان تہٕ ییٖژ اَسہِ تام کوٗشِش سَپدِ یوٗت أسۍ کٔرِتھ ہٮ۪کو أسۍ دِمو تۄہہِ تِمَن شخصیتَن ہِنٛز زان یِم سٲنۍ تاج چھِ سون ڈٮ۪کہٕ چھُ اِنشاء اللہ رحمٰن دوٚیمِس پرٛوگرامَس منٛز کَرو
أتھ پٮ۪ٹھ ٲسۍ أتھۍ موضوعس پٮ۪ٹھ بیٚیہِ کَتھ، توٚتام ٲسِن اِجازت، خۄدایَس حوالہٕ۔